جمال الوجود بذكر الإله، وتصفو الحياة بنور هدى، وتطرب نفس له. نحمده ونصلي على رسوله الكريم، أما بعد. قال الله تعالى في الكلام المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه، أو كما قال عليه الصلاة والتسليم. صدق الله العظيم. سبق اوس اسہِ چلان ابواب البر، یعنی نیکی ہٕنٛدۍ کم کم چیٖز چھِ، کم کم کامہِ چھِ نیکین منٛز شُمار۔ چونکہ ابتداہس منٛز اوس تتھ منٛز رد تِمن افرادن، تتھ سونچس، یِم مسلمانن، امت محمد صلی اللہ علیہ وسلمس ٲسۍ یژھان اکہِ اعتبار طعنہٕ تشنہٕ کٔرِتھ یہِ تصور دیُن کہِ تُہۍ چھِو نہٕ حقس پٮ۪ٹھ کینٛہہ۔ اس لیے تتھ ردس منٛز آو یہِ وننہٕ کہِ نیکی کیٛاہ کیٛاہ چھِ بیٚیہِ۔ بعض اوقات ہیٚکہِ انسان پننہِ سونچہِ سۭتۍ بیٚکہِ سٕنٛدِس اصلس غلط سمجھِتھ، تٔمۍ سٕنٛدِس حقس کرِ کیٛاہ؟ رد۔ تو ییٚتٮ۪تھ اتھ ابواب البرس منٛز فرمووُکھ عقٲیِد تہِ، پتہٕ کینٛہہ عبادات تہِ اور کینٛہہ اخلاقیاتٕکۍ چیٖز تہِ۔ اور اخلاقیاتکُے باب چھُ یہِ، اخلاقیاتکُے باب چھُ یہِ پہلو کہِ ییٚتٮ۪تھ معاملہٕ وٲلۍ سُنٛد معاملہٕ سُلجاو یی کرنہٕ بڑٕ خوش اسلوبی سان۔ کمہِ سۭتۍ؟ خوش اسلوبی سان۔ اور امِچ بہتر مثال چھِی نہٕ شاید دین اسلام علاوٕ۔ مثلاً یِہوٚے کہِ حقوٗق یِن کٲنٛسہِ ہٕنٛدۍ پامال کرنہٕ، قرآن ووٚن نہ نہ، حقوٗق چھِنہٕ پامال کرٕنۍ کٲنٛسہِ ہٕنٛدۍ کینٛہہ۔ پتہٕ کانٛہہ بنہِ جرٲیِم پیشہ، مُجرِم بنہِ، سوسایٹی منٛز بنہِ سُہ، سمجھو تٔمۍ سُنٛد مزاج بنہِ مار دھاڑُک۔ تو شریعتن دوٚپ نہ، کتب علیکم القصاص فی القتلی۔ اتہِ نسے چلہِ نہٕ، سمجھو، دُنیا کِس اتھ لسنس بسنس منٛز داداگیری کینٛہہ، بلکہِ دستورِ حیات، مینول ہسا یی قرآن پاک بناونہٕ اور انسان ہسا یی تٔتھی پابند بناونہٕ۔ یُس انسان اتھ پابندی کرِ، پتہٕ کرِ تٔمِس، تٔمِس گژھِ ظُلمٕچ تہٕ عدلٕچ گژھِ تٔمِس پانے کیٛاہ ڈِفرنس معلوٗم۔ چنانچہ پتہٕ سمجھن سُہ اتھ ظُلم کینٛہہ، کیٛاہ یُس قرآنن چھُ ووٚنمُت، الحر بالحر، یُس تٔمۍ ووٚنمُت چھُ، یُس یہِ مقتوٗل تُہۍ بنٲیِون، أمِس کیٛاہ دِیِو تُہۍ؟ أمۍ سُنٛد ہسا یی، أمۍ سٕنٛدٮ۪ن وٲرثن ہسا چھُ حق، تِم ہٮ۪کن پنُن یہِ حق وصوٗل کٔرِتھ تس قٲتلس نِش۔ ییٚلہِ أسۍ وٕچھو انسٲنی ذہن، انسٲنی ذہن ہیٚکہِ اتھ کُنہِ وِزِ ظُلم ؤنِتھ، مگر قرآن ووٚن نہ، یہِ ہسا چھِ کیٛاہ؟ خٲلص انصاف، چھُ خٲلص انصاف، چھُ عدل۔ کیوں؟ یُس ہسا اسہِ یہِ دیُت یہِ حُکم، یُس اسہِ یہِ حُکم دیُت، اتھ منٛز ہسا چھِ حیات۔ اتھ منٛز کیٛاہ چھِ؟ حیات۔ ولکم فی القصاص حیات یا اولی الالباب۔ عقل ییٚلہِ تُہۍ کٔرِو، شعوٗرس ہیٚیِو تُہۍ کٲم، گویا تُہۍ وٲتوٕے نہٕ تتھ جایہِ تام۔ بِفور اِنٹری کٔرِو نہٕ تُہۍ، یعنی تُہۍ گٔژھِو نہٕ تِمن خلجانن منٛز دٲخلٕے کِہیٖنۍ۔ یِمن خلجانن منٛز یہِ سورُے گژھِ، تتہِ ییٚلہِ تۄہہِ گۄڈٕنیتھٕے آسیو پانس اویرنیس تھٲومٕژ، ذہن تھوٚومُت امہِ اعتبار آماد کہِ شریعتن ہسا چھِ کرِمٕژ یِم پابندی عٲید، اور اگر ہسا انسان، سوسایٹی ہُنٛد کانٛہہ عظیٖم انسان تہِ، یعنی بادشاہ تہِ کیازِ اوس نہٕ، وزیر تہِ کیازِ اوس نہٕ، مالدار تہِ کیازِ اوس نہٕ؟ اگر تٔمۍ تہِ یُتھ کانٛہہ جُرم کوٚر، اگر تٔمۍ تہِ کانٛہہ یُتھ کیٛاہ معاملہٕ ورتو، ٹھیٖک، کرائم کوٚر، اتھ کرائمس خٲطرٕ کیٛاہ چھِ؟ کتب علیکم القصاص فی القتل۔ امہِ سۭتۍ کیٛاہ نیرِ معلوٗم؟ اکھ گژھِ سوسایٹی منٛز بیلنس۔ کُس ہِش بیلنس؟ ناانصٲفی چلہِ نہٕ، یعنی غریٖب تہٕ بے اثر لُکن ہٕنٛدِ پٮ۪ٹھ چلہِ نہٕ مار داڑ، بلکہِ ہر کٲنٛسہِ یی پننہِ زندگی گُزارنُک پننٮ۪ن حدوٗدن منٛز حق دِنہٕ۔ تمہِ موٗجوٗب کوٚر قرآن پاکن بیان کہِ تہنٛز عقلہٕ کیٛاہ۔ قرآن چھُ ونان، "ولکم فی القصاص حیات یا اولی الالباب لعلکم تتقون۔" اگر تُہۍ خدایس کھوژوٕنۍ ٲسِو، تیٚلہِ کیٛاہ چھِ اتھ منٛز، اتھ قصاصس منٛز؟ یہِ چھَنہٕ ظُلم، نعوذ باللہ، العیاذ باللہ۔ یہِ کیٛاہ چھِ؟ اتھ منٛز ہسا چھِ حیات۔ یہِ ہسا چھَنہٕ تۄہہِ مارنہٕ خٲطرٕ، یہِ ہسا چھِ اصل تہنٛز زندگی پوچھر دِنہٕ خٲطرٕ، سسٹمیٹک زندگی عطا کرنہٕ خٲطرٕ۔ چونکہ ییٚلہِ وۄنۍ یہِ موتُک تذکرٕ آو، ابواب البر کہِ حوالہٕ اکھ حُکم چھِ وصیت۔ کیٛاہ چھِ؟ وصیت۔ وصیت سمجھن خٲطرٕ کرو أسۍ ترجمٲنی اتھ یِتھ پٲٹھۍ۔ وصیت گوٚو کُنہِ چیٖزٕچ، کیٛاہ؟ کُنہِ چیٖزٕچ باوتھ کرٕنۍ، تلقیٖن کرٕنۍ۔ کانٛہہ چیٖز ذرا انسسٹ کٔرِتھ، تھوڑا نا کُنہِ چیٖزس پٮ۪ٹھ انسسٹ کرُن، پتہٕ سمجھاوُن سُہ کتھ، گوٚبرا، بایا، یا کٔرۍ زِ۔ یا بیٚیہِ تہِ کٲنٛسہِ ووٚنُن کہِ یا چھی ژےٚ میانہِ طرفہٕ یہِ کرُن، یہِ کٲم ہا کٔرۍ زِ ژٕ میانہِ طرفہٕ، یا چھُ لٲزم کرٕنۍ، یِتھ پٲٹھۍ سمجھِو تُہۍ۔ خواہ یہِ آسہِ زندگی منٛز، خواہ یہِ آسہِ پتہٕ، کیٛاہ ونان، موتہٕ وِزِ۔ لیکن عموٗمی یُس اتھ عرف چھُ، عرفس منٛز چھُ وصیت ونان یُس قریب المرگ آسہِ۔ کیٛاہ آسہِ؟ قریب المرگ آسہِ۔ قریب المرگ کیٛاہ گوٚو؟ مرنے کے قریب۔ سُہ کیٛاہ کرِ؟ سُہ ہسا کرِ کٲم، سُہ کرِ تَمہِ وِزِ وصیت ذی شعور افرادن، پننٮ۪ن متعلقینن، دپٮ۪کھ، یتھ کٔرۍزیو یِتھ پٲٹھۍ، مالس پننِس متعلق کیٛاہ کرٮ۪کھ؟ وصیت۔ دپٮ۪کھ، یہِ کٔرۍزیو یِتھ پٲٹھۍ، یہِ کٔرۍزیو یِتھ پٲٹھۍ خرٕچ، تقسیٖم کٲری کٔرۍزیو یتھ یِتھ پٲٹھۍ۔ امہِ سۭتۍ یی ہے یہِ ذہنس منٛز، امیُک مطلب گوٚو، یُس مرن وول آسہِ، کیٛاہ آسہِ؟ مرن وول۔ أمِس وَنو موسی۔ کیٛاہ وَنوس؟ یُس یہِ اصطلٲحی ناو وَنان، کیٛاہ وَنوس؟ موسی۔ اور یس خٲطرٕ یہِ کرِ وصیت، یس خٲطرٕ یہِ کرِ وصیت، تس وَنو موسیٰ لہو۔ کیٛاہ وَنوس؟ یہِ چھُ صۄد سۭتۍ، مگر صۄد سۭتۍ۔ اور تتھ مالس چھِ ونان موسیٰ بِہِ۔ کیٛاہ ونوس؟ موسیٰ بِہِ۔ اتھ عملہِ چھِ ونان وصیت۔ اتھ عملہِ کیٛاہ چھِ ونان؟ وۄنۍ کیٛاہ گوٚو؟ اکھ گوٚو وصی۔ کیٛاہ گوٚو؟ یا موسی۔ وصی تہِ چھِ ونان أمِس، موسی تہِ چھِس ونان۔ ونان اسم فاعل۔ بیٛاکھ گوٚو موسیٰ لہو۔ موسیٰ، جس کے لیے کی جائے گی، جس کے لیے کی جائے گی۔ ترٛیٚیِم کیٛاہ گوٚو؟ موسیٰ بِہِ۔ موسیٰ، سُہ گوٚو سُہ مال، مالِ وراثت، یعنی یتھ منٛز یِم کٔر یہِ وصیت۔ اتھ عملہِ کیٛاہ ونو؟ اتھ پروسیس کیٛاہ ونو؟ وصیت۔ کیٛاہ ونو؟ آیا کتھ سمجھ؟ قرآن پاکن ووٚن، ییٚلہِ ہسا کانٛہہ فرد بسترِ موتس پٮ۪ٹھ آسہِ، یِتھ پٲٹھۍ سمجھو، بسترِ موتس پٮ۪ٹھ آسہِ، حٲضِر آسہِ تٔمِس موت، نزدیٖک آسہِ تٔمِس موتٕچ نزدیٖکی، تٔمِس ہسا پزِ، اگر تٔمۍ مال چھُ ترٛوومُت پتھ کُن، تٔمِس ہسا پزِ کرٕنۍ پننٮ۪ن والدین، کٕمن خٲطرٕ؟ والدین اقربان خٲطرٕ کیٛاہ کرِ سُہ؟ وصیت۔ کیٛاہ کرِ؟ مالہٕ منٛز کرِ، مالس متعلق کیٛاہ کرِ تِمن؟ وصیت۔ امہِ آیتُک حُکم، گۄڈٕنیُک چیٖز، امہِ آیتُک حُکم سمجھن خٲطرٕ چھِ ضروٗری اَسہِ سمجھٕنۍ احکامات نٲسِخ تہٕ منسوٗخٕکۍ۔ شریعتس منٛز چھِ، امہِ سۭتۍ کیٛاہ گوٚو سمجھن؟ کُتِبَ آو اَتہِ تہِ، کیٛاہ آو؟ کُتِبَ۔ کُتِبَ معنی گوٚو اَے فُرِضَ، فرض چھِ تِمن پٮ۪ٹھ۔ کیٛاہ؟ فرض آے کرنہٕ تۄہہِ پٮ۪ٹھ، فرض آے کرنہٕ۔ مطلب گوٚو، یُس ہسا مرنہٕ وِزِ وصیت کرِ نہٕ کینٛہہ۔ تٔمۍ ترٛوو فرض، تٔمۍ ترٛوو۔ وۄنۍ ؤنۍ تو مےٚ کۭتیٛاہ چھِ کران؟ دٔپِو کٕہٕنۍ نہٕ۔ ما چھِ کران کانٛہہ؟ ہے، ما چھِ کران کانٛہہ؟ وۄنۍ دٔپِو کیٛازِ چھَنہٕ کران کانٛہہ؟ اتھ خٲطرٕ چھُ سٲرسٕے خٲطرٕ لگان استحضارِ موت۔ کیٛاہ چھُ لگان؟ استحضارِ موت۔ استحضارِ موت کیٛاہ گوٚو؟ موتُک خیال آسُن۔ موتُک خیال۔ ایسے بہٕ بیوٗٹھُس بسترس پٮ۪ٹھ، عام دۄہن منٛز بہٕ حض گوس بٮ۪مار۔ اتھ تہِ ونو نا، یہِ چھُ موت کِسٕے بسترس پٮ۪ٹھ، مےٚ کتہِ چھِ پتہ؟ گۄڈٕنِچی چیٖز، یہِ کس مُتعلق کرو أسۍ فِٹ تیٚلہِ؟ یُس ہسا بٔڑٕ آسہِ، یُس کُس آسہِ؟ بٔڑٕ۔ تس آسہِ بُجرن بِچارس کوٚڑمُت نار، تہٕ سُہ کتہِ کرِ وۄنۍ وصیت؟ گۄڈٕنیتھ چھُ سمجھُن یہِ۔ مگر شریعت چھِ یژھان حُکم دیُن، شریعت دپان، یہِ ہسا چھُ لٲزم۔ یہِ کیٛاہ چھُ؟ لٲزم۔ کیٛازِ؟ کُتِبَ اتہِ تہِ۔ امہِ برونٛٹھ چھُ کُتِبَ علیکُم القصاص، تتہِ تہِ ووٚن یہِ ہسا چھُ لٲزم حُکم۔ اور امہِ پتہٕ یی کُتِبَ علیکُم الصیام تہٕ یہِ کُتِبَ أي فرض، یہِ ہسا چھُ لٲزم۔ گوٚو گۄڈٕنیُک سوال چھُ، یُس ہسا آیتُک ظٲہِر چھُ اسہِ ونان، کیٛاہ چھُ ونان؟ ظٲہِر آیتُک۔ سُہ چھُ ونان أمِس مال آسن وٲلِس، یس مرُن کٲشِر پٲٹھۍ چھُ، أمِس موصی یُس بنہِ، أمِس ہسا چھِ وصیت ضروٗری کرٕنۍ۔ کیٛاہ چھِس کرٕنۍ؟ ضروٗری۔ اتھ مالس مُتعلق چھِ أمِس کرٕنۍ ضروٗری وصیت۔ تۄہہِ کیٛاہ دٔلیٖل؟ اتھ کیٛاہ چھُو وٕچھان؟ تٔمِس ہسا چھِ کرٕنۍ ضروٗری کیٛاہ؟ کیوں؟ لفظ کُتِبَ گوٚو استعمال۔ اور علیٰ چھِ یِوان الزام خٲطرٕ۔ کیٛاہ چھِ یِوان؟ الزام۔ یہِ وۄنۍ گوٚو نہٕ کٲشُر الزام کینٛہہ، یہِ چھُ عربی والٮ۪ن ہُنٛد الزام۔ کانٛہہ کُنہِ چیٖزُک التزام آسہِ کرُن۔ کیٛاہ آسہِ کرُن؟ یعنی کسی چیز کا التزام کرنا معنی گوٚو کسی پر کسی چیز کو لازم کرنا۔ علیٰ چھِ یِوان کَمہِ خٲطرٕ؟ التزام۔ کتھ آیوا سمجھ؟ گوٚو معنی کانٛہہ چیٖز لٲزم کرنہٕ خٲطرٕ۔ کیٛاہ توٚر فِکرِ؟ گۄڈٕنیُک چیٖز أمۍ آیہِ کریٖمہ سۭتۍ کہِ ہر مرن وٲلِس چھِ کرٕنۍ کیٛاہ؟ وصیت۔ کران چھا؟ جواب چھُ نہ۔ اَدٕ تیٚلہِ کیٛاہ معنی چھُ اَمیُک؟ تیٚلہِ کیٛاہ؟ دوٚپُن گۄڈٕنیُک چیٖز، ہاں، یہِ ہسا ٲس ابتدا، ییٚمہِ ساتہٕ نہٕ وراثتٕکۍ ٲسۍ آمٕتۍ ضٲبطہٕ بیان کرنہٕ، ییٚمہِ ساتہٕ ابتدائی اسلامس منٛز وراثتُک باب اوس نہٕ وُنہِ چیپٹر آمُت بولنہٕ کِہیٖنۍ۔ یعنی یِم وٲرِث چھِ بنان، وٲرِث یِم بنان چھِ، یِمن ہٕنٛز تقسیٖم کٲری چھِ قرآن پاکس منٛز چھِ سُہ۔ سُہ ییٚلہِ أسۍ پرو برونٛہہ کُن سورہ نساء بُتھِ، تتہِ یی، یوصیکم اللہ فی اولادکم للذکر مثل حظ الانثیین۔ سُہ سورُے پیج چھِ ژوٗرمہِ سپارِ ہُنٛد 18ہِم پیج چھِ یی۔ کیٛاہ؟ تتھ منٛز چھِ دراصل وراثت کٔرِتھ تقسیٖم، کس کۭژاہ یی۔ اَمہِ مطلب گوٚو، ییٚلہِ یہِ اوس نہٕ کینٛہہ، تیٚلہِ چھِ یہِ ٲسمٕژ یہِ وراثتُک کیٛاہ؟ وصیت۔ کیٛاہ چھِ ٲسمٕژ؟ وصیت۔ وصیت آو سمجھ۔ کیٛاہ گوٚو؟ کہِ کانٛہہ ییٚلہِ مرن وول وَنہِ کُنہِ چیٖزس مُتعلق، یا کٔرۍزیو یِتھ پٲٹھۍ تقسیٖم۔ یہِ گوٚو سِمپل وصیت۔ ظٲہری آیتُک معنی کیٛاہ ترِ فِکرِ؟ یہِ ہسا چھِ لٲزم۔ مگر اَمہِ سۭتۍ مفہوٗم توٚر یہِ سمجھ کہِ یہِ ہسا چھِ اصل اَسہِ کران باوتھ سپرچولی، روحانیتس منٛز کیٛاہ؟ اکھ استحضار دِوان، موت گژھِ ہر وقتہٕ آسُن تصورس منٛز۔ گوٚو ہر کانٛہہ یُس تہِ دُنیاہس منٛز چھُ، سُہ گژھِ آسُن ہر وقتہٕ اتھ چیٖزس خٲطرٕ کیٛاہ؟ بالکل ریڈی کہِ بہٕ اگر ییٚتھی شاہس منٛز موٗدُس، میٲنِس مالس مُتعلق کیٛاہ سپدِ؟ اتہِ ما پھٹن کل؟ اتہِ ما گژھِ کانٛہہ عاق؟ اتہِ ما گژھِ کٲنٛسہِ دگا؟ اتہِ ما گژھِ کٲنٛسہِ کیٛاہ ونان تہِ، بِچارس خام کھوک یِیَس ظُلم کرنہٕ؟ تمہِ خٲطرٕ کیٛاہ گژھِ آسُن؟ ایچ اینڈ ایوری ٹائم گژھِ آسُن ریڈی کہِ مجھے موت آنی ہے، وُنہِ ہیٚکہِ یِتھ۔ لہذا امہِ برونٛٹھ کہِ میون موت یی، مےٚ گژھِ آسُن پننہِ مالُک یہِ باب کوٚرمُت طے۔ گوٚو ابتدا میں یہی تھا اور یہی تھا۔ لیکن ییٚلہِ وراثتُک ضٲبطہٕ آو، ییٚلہِ شریعتن وارثین جٲیز یِم ٲسۍ، تِمن ہُنٛد کیٛاہ کوٚرُن؟ تِمن ہُنٛد طے کوٚرُن۔ تِمن ہُنٛد کوٚرُن طے، کس کوٗتاہ یی، نیٚچوِس کوٗتاہ یی، کورِ کوٗتاہ یی، ٹھیٖک، بیٚنہِ کوٗتاہ یی، سے یِمن ساروِین ہُنٛد ییٚلہِ یہِ آو تقسیٖم کرنہٕ، ورثان ہٕنٛز ییٚلہِ وراثت آیہِ تقسیٖم کرنہٕ، اور للرجال نصیب مما ترک الوالدان والاقربون وللنساء نصیب مما ترک الوالدان مما قل منہ او کثر نصیبا مفروضا۔ یہِ تہِ چھِ اَمے سورہ نساء چہِ آیہِ کریٖم۔ أمۍ چیٖزن تہِ کوٚر یہِ ثٲبت، نا، یہِ چیٖز ہسا چھَنہٕ، ییٚمیُک حُکُم نہ سا چھَنہٕ وۄنۍ کُلی طور حُکُم کِہیٖنۍ۔ گوٚو گۄڈٕنِچی چیٖز، آیتہِ آے آیت بٕتھِ۔ گوٚو ناسخ بنے آیت۔ کیٛاہ بنے؟ آیت۔ اور اگر خبر متواتر تہِ آسہِ، تمہِ سۭتۍ تہِ چھِ گژھان ییٚمہِ دلیٖل، ییٚمہِ قرآن پاک چہِ آیتہِ ہُنٛد نسخ۔ کیٛاہ چھِ گژھان؟ نسخ۔ سمجھ آوا؟ چنانچہ گۄڈٕنِکِس وہلس منٛز اوس یی، اس کے بعد گوٚو امیُک یہِ حُکُم کیٛاہ؟ منسوخ۔ کیٛاہ گوٚو؟ منسوخ۔ گوٚو حُکُم یُس امیُک چھُ، سُہ چھُ منسوخ۔ تو فرماوان، زیادٕ سے زیادٕ ہسا چھِ امہِ وصیتُک حُکُم مستحب۔ کیٛاہ چھِ؟ مستحب۔ مستحب۔ کہِ یِم نہٕ وٲرِث آسن بنان کِہیٖنۍ۔ گۄڈٕ یہِ تہِ چھُ تھاوُن ذہنس منٛز، کٕمن خٲطرٕ چھِ وصیت، کٕمن خٲطرٕ چھِ آسان؟ یِم نہٕ وٲرِث آسن بنان کِہیٖنۍ۔ یعنی یِم وٲرِث بنُن معنی گوٚو، یِمن نہٕ شرعاً وراثتُک ضٲبطہٕ چھُ اورٕ طے کٔرِتھ کینٛہہ، تِمن خٲطرٕ کرِ یہِ مرن وول وصیت۔ یعنی صٲحبِ مال موصی بنہِ تِمن خٲطرٕ وٲرِث۔ کیٛاہ بنہِ؟ سوری، مورث۔ کیٛاہ؟ مورث کرِ وراثت، مورث کرِ وصیت، مورث کرِ وصیت پننِس وراثتس متعلق۔ پننٮ۪ن وٲرثن، پننٮ۪ن متعلقینن دپٮ۪کھ، امہِ منٛز ہسا گوٚو ییٚمۍ سُنٛد، فلٲنۍ سُنٛد یہِ حصہٕ۔ بہرحال، امہِ سۭتۍ چھِ ابتداہس منٛز اسہِ ترٛےٚ حُکُم سمجھِنۍ۔ کٔژ حُکُم؟ ترٛےٚ حُکُم۔ فرماوان، امہِ آیتہِ سۭتۍ چھِ ترٛےٚ حُکُم سمجھِنۍ۔ پتہٕ کرو أسۍ ترجمہٕ، چونکہ ترٛےٚ حُکُم۔ گۄڈٕنیُک، مرن وول یُس مال تراوان چھُ، مرن وول یُس مال تراوان چھُ، یتھ أسۍ وراثت چھِ ونان، تتھ چھِ ونان ترکہ۔ کیٛاہ چھِ ونان؟ ترکہ۔ تے سۭتۍ چھِ ترکہ۔ دپان، ترکہ منٛز چھُنہٕ آسان اولادن علاوٕ ما چھُ کٲنٛسہِ ہُنٛد حصہٕ طے؟ اولادو علاوٕ، اولادو علاوٕ۔ اولادو علاوٕ چھُنہٕ طے کٲنٛسہِ ہُنٛد کینٛہہ، لفظ سمجھُن۔ طے چھُنہٕ حصہٕ کینٛہہ، طے چھُنہٕ حصہٕ کینٛہہ۔ اکھ۔ دوٚیِم چیٖز، وصیت فرض۔ وصیت کیٛاہ چھِ؟ فرض۔ ترٛیٚیِم کیٛاہ آس ذہنس منٛز؟ امہِ سۭتۍ ترٛیٚیِم حُکُم کہِ وصیت ہسا چھِ آسان کرٕنۍ ترٛیٚیِمِس حصس۔ تہائی مال سے زیادہ جائز نہیں ہے۔ یعنی ترٛیٚیِم حصہٕ یُس چھُ، ترٛیٚیِم حصہٕ، 1/3 سے اگر 30 رۄپیہِ چھِ، 10 رۄپین متعلق کرِ یہِ، 20 رۄپین نہٕ بیٚیہِ کِہیٖنۍ۔ سمجھ آوا؟ گوٚو ترٛیٚیِمِس حصس منٛز چھِ وصیت آسان۔ ٹھیٖک؟ گۄڈٕنیُک کیٛاہ گوٚو؟ وراثتس منٛز ہسا چھِنہٕ، اتھ ترکہس منٛز ہسا چھِ آسان طے حصہٕ اولادو علاوٕ کٲنٛسہِ ہُنٛد۔ دوٚیِم، وصیتُک فرض آسُن۔ وصیتُک کیٛاہ؟ فرض آسُن۔ ترٛیٚیِم، وصیتس منٛز ہسا چھِ مگر مالِ تہائی، 1/3 مالس منٛز چھِ کرٕنۍ کیٛاہ أمِس؟ وصیت۔ کیٛاہ چھِ کرٕنۍ؟ وصیت۔ امہِ علاوس منٛز نہٕ کِہیٖنۍ۔ یُس گۄڈٕنیُک حُکُم چھُ کہِ اولادو علاوٕ، اولادو علاوٕ۔ چنانچہ حضرت رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدیو ارشاداتو تہٕ آیات بینات کہِ طرفہٕ چھِ یہِ تران فکرِ، یِم وٲرِث تہِ آسن، یِم تہِ وٲرِث بنن وٲلۍ، یِم تہِ شرعی وٲرِث چھِ بنان، تِمن خٲطرٕ چھنہٕ یہِ کرٕنۍ وصیت وۄنۍ تیٚلہِ، تِمن خٲطرٕ چھنہٕ وصیت کرٕنۍ۔ کیوں؟ یِم اورے وٲرِث چھِ بنان، تِمن خٲطرٕ چھنہٕ یہِ وصیت کینٛہہ۔ یہِ اوس کٕمن خٲطرٕ؟ یِم نہٕ وٲرِث ٲسۍ بنٲنی کینٛہہ۔ اگر یِم بنان چھِ وٲرِث، گوٚو تِمن خٲطرٕ چھنہٕ تٔمِس یہِ کرٕنۍ وصیت کِہیٖنۍ۔ کیوں؟ حدیث چھُ یی، گۄڈٕنیُکُے چیٖز یہِ کہِ وصیت ہسا چھنہٕ وٲرِثس متعلق آسان کینٛہہ۔ لا وصیت لوارث۔ وصیت چھنہٕ وٲرِثس خٲطرٕ کِہیٖنۍ۔ دوٚیِم چیٖز، وصیتُک فرض آسُن۔ وصیتُک فرض آسُن۔ سُہ تہِ گوٚو منسوٗخ۔ سُہ کیٛاہ گوٚو؟ منسوٗخ۔ کَمہِ سۭتۍ گوٚو منسوٗخ؟ ہُہ گوٚو منسوٗخ ییٚمہِ ساتہٕ نہٕ حصہٕ ٲسۍ تقسیٖم کِہیٖنۍ۔ ییٚلہِ قرآنن ووٚن، "للرجال نصیب مما ترک الوالدان والاقربون وللنساء نصیب مما ترک الوالدان والاقربون"۔ اَمہِ سۭتۍ گوٚو وصیتُک باب توٚر یہِ فکرِ، یہِ ہسا چھَنہٕ فرضیت کِس بابس منٛز وۄنۍ کِہیٖنۍ۔ یعنی لٲزم تہٕ ضروٗری چھَنہٕ ہر کٲنٛسہِ خٲطرٕ یہِ وصیت کرٕنۍ کِہیٖنۍ۔ دوٚیِم چیٖز، وصیتس منٛز یُس فرضیتُک اوس درجہٕ باسان، سُہ درجہٕ توٚر یہِ فکرِ کہِ یہِ ہسا اوس لٲزم، یعنی فرض معنی وصیت ٲس فرض، وصیت ٲس فرض۔ اَمہِ سۭتۍ توٚر فکرِ، یہِ تہِ ہسا گوٚو منسوٗخ۔ یہِ تہِ کیٛاہ گوٚو؟ منسوٗخ۔ فرمووُکھ، یہِ تہِ ہسا چھِ، زیادٕ سے زیادٕ مستحب، زیادٕ سے زیادٕ مستحب۔ تِکیازِ حجۃ الوداع کِس موقعس پٮ۪ٹھ فرموو جناب نبی اکرم صلی اللہ علیہ وسلم، "ان اللہ اعطی لکل ذی حق حقہ فلا وصیۃ لوارث الی آخرہ"، او کما قال علیہ الصلوۃ والتسلیم۔ حدیث پاک چھِ یی ترمذی شریفٕچ روایت۔ اللہ تعالیٰ ہن ہسا چھِ ہر کٲنٛسہِ صٲحبِ حقس تٔمۍ سُنٛد حق دیُتمُت۔ صٲحبِ حقس دیُتُن تٔمۍ سُنٛد حق۔ اَمہِ مطلب گوٚو فرض چھَنہٕ وۄنۍ وصیت کرٕنۍ کِہیٖنۍ۔ ترٛیٚیِم چیٖز، ترٛیٚیِمِس حصس مالس منٛز کیٛاہ کرُن؟ تِہایی حصس منٛز۔ یہِ تہِ چھُ تھاوُن ذہنس منٛز، وصیت چھِ ہر کٲنٛسہِ کرٕنۍ تیٚلہِ ضروٗری، ییٚلہِ تس نِش آسن کٲنٛسہِ ہٕنٛدۍ امانات، ذمہٕ دار آسہِ سُہ، تس خٲطرٕ چھنہٕ یہِ کینٛہہ کہِ الکل تس ہسا گوٚو تٔمۍ نِش کالعدم، نہ، بلکہِ تس خٲطرٕ چھِ بہرحال وصیت کرٕنۍ ضروٗری تہٕ لٲزم۔ چنانچہ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرمان کہِ 24 گٲنٛٹہٕ، یعنی واریاہ کم وقت، 3 دۄہ، 2 دۄہ گٔژھۍ نہٕ گُزرٕنۍ کینٛہہ اتھ حالس منٛز کہِ کٲنٛسہِ نِش آسہِ کٲنٛسہِ ہُنٛد مال، کٲنٛسہِ نِش آسہِ کٲنٛسہِ ہُنٛد مال، یعنی سُہ آسہِ تمیُک کیٛاہ ذمہٕ دار آمُت ٹھہراونہٕ، سُہ کرِ نہٕ تمِچ وصیت کِہیٖنۍ۔ مطلب کانٛہہ چھُ ادارُک ذمہٕ دار، سُہ گژھِ تھاوُن امیُک بنٲیِتھ، دپان امیُک گژھِ تھاوُن تقسیٖم کٔرِتھ، کیٛاہ سسٹم بنٲیِتھ کہِ مےٚ یتھ مالس گژھِ نہٕ بنٕنۍ جنجلاٹ، یہِ گژھِ نہٕ فتنُک بٲعث بنُن، تٔمۍ گژھِ آسُن امیُک ضٲبطہٕ بنوومُت۔ توے آسہِ تۄہہِ وٕچھمُت حال حالٕے، ییٚلہِ مفتی فیض الوحید صٲب گُزریٛاے، تِمو اوس پنٕنۍ وصیت نامہٕ تھوٚومُت لیکھِتھ۔ علماء کا طریقہ یہی رہا ہے۔ کم سے کم علماء چھِ اتھ چیٖزس خٲطرٕ آسان کیٛاہ؟ بڑٕ ہُشیار تہٕ حساس۔ کیوں؟ کٲنٛسہِ ہٕنٛدِس مالس گژھِ نہٕ دگ واتُن، زکھ واتُن کینٛہہ۔ گۄڈٕنِچی کتھ کیٛاہ آیہِ امہِ سۭتۍ کرنہٕ، امہِ کتب علیکم اذا حضر احدکم الموت سۭتۍ ثٲبت یہِ کہِ استحضارِ موت گژھِ ہر وقتہٕ آسُن۔ استحضارِ موت گژھِ آسُن ہر وقتہٕ، گژھِ تصور آسُن کہِ مرُن چھُم۔ میانہِ پتہٕ گژھِ نہٕ یہِ فتنُک باعث بنُن کینٛہہ۔ دوٚیِم چیٖز، یِمن خٲطرٕ امہِ سۭتۍ تریا فکرِ، یہِ ہسا چھُ فرض۔ فرض نہ سا چھنہٕ کینٛہہ۔ کیوں؟ یہِ ٲس توٚتام فرض، یوٚتام نہٕ باب اوس وصی، یوٚتام نہٕ وراثتُک تقسیٖم کٲری ٲس آمٕژ شرعی طور کرنہٕ کینٛہہ، یعنی یوٚتام نہٕ میراثُک باب اوس رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ نٲزِل گوٚمُت کینٛہہ۔ ییٚلہِ میراث چہِ آیات گٔے نٲزِل، تِمو چیٖزو کٔرٕکھ یہِ کیٛاہ؟ کالعدم۔ یعنی تِمو کٔرٕکھ یہِ منسوٗخ۔ کیٛاہ کوٚرُکھ؟ منسوٗخ۔ تِم بنے اتھ خٲطرٕ نٲسِخ۔ اچھا، وصیت چھا فرض؟ نہیں۔ زیادٕ سے زیادٕ ہسا چھُ مستحب۔ زیادٕ سے زیادٕ کیٛاہ چھِ؟ مستحب۔ لیکن تِمن افرادن، یِم افراد کُنِکۍ ذمہٕ دار آسن، تِمن ہسا پزِ گۄڈٕنیتھٕے تھاوٕنۍ وصیت بنٲیِتھ۔ کیٛازِ؟ موت چھُ اٹل۔ موت کیٛاہ چھُ؟ اٹل۔ اچھا، تِہایی مالس ترٛیٚیمِس حصسٕے منٛز کرِ۔ کیٛاہ کرِ؟ ترٛیٚیمِس حصس منٛز۔ سٲرسٕے مالس منٛز نہٕ کِہیٖنۍ۔ کیوں؟ سٲرسٕے مالس منٛز ییٚلہِ یہِ لاگہِ وصیت کرٕنۍ، تیٚلہِ گژھِ لامحالہ یِم وٲرِث چھِ تتہِ، تِم گژھن، کیٛاہ ونان، عاق، تِم ژھٮ۪نن وراثتہٕ منٛز، تِمن ییٚلہِ نہٕ وراثتٕے تیٚلہِ میج کِہیٖنۍ۔ کتھ آیا سمجھ؟ وۄنۍ ترٛیٚیمِس حصس منٛز یُس یہِ کرِ، کیٛاہ ونان اتھ، یہِ وصیت، اگر أمۍ ترٛیٚیمہِ حصہٕ علاوٕ کٔر، امیُک مطلب گوٚو یِم وٲرث شرعی ٲسۍ، تِمن چھُ یہِ یژھان تیٚلہِ تَمہِ نِش نٮ۪بر کڑُن۔ ہورٕ چھِ کہِ وصیت چھِیی نہٕ وٲرثس خٲطرٕ۔ وصیت چھنہٕ وٲرثس متعلق کِہیٖنۍ۔ یعنی کانٛہہ کرِ وصیت، دپہِ میٲنِس نیٚچوِس دیٖزیو یوٗتاہ ہنا۔ تس ہے آلریڈی شریعت چھِ دِوان، تس متعلق ما چھُ کرنُے کینٛہہ۔ اَمہِ مطلب گوٚو، اگر یہِ ونان چھِ میٲنِس نیٚچوِس آلریڈی یوٗتاہ دیٖزیو، تیٚلہِ چھِ یہِ یژھان تیٚلہِ ہُمِس کرُن، نٮ۪بر کڑُن، ہُمِس بیٚکِس نفرس۔ کتھ آیو سمجھ؟ تو تِہایی مالس منٛز یُس فرمووُکھ وصیت ہسا چھِ کرٕنۍ، امیُک حُکم فرمووُکھ امہِ موٗجوٗب، اس لیے کہِ یِم وٲرث چھِ، یِم شرعن وٲرث چھِ، تِم گژھن نہٕ امہِ سۭتۍ گژھٕنۍ عاق۔ یہِ گژھِ نہٕ کٲنٛسہِ خٲطرٕ ظُلُم بنُن کِہیٖنۍ۔ امہِ پتہٕ چھِ قرآن پاکُک یہِ حُکم، ییٚلہِ ہسا وصیت وۄنۍ گژھِ، ییٚلہِ وۄنۍ وصیت گژھِ، فرمووُکھ، یِم وصیتٕکۍ یِم بوزن وٲلۍ آسن، یِمن نِش أمۍ سۭتۍ وصیت آسہِ کٔرمٕژ، تِمن ہسا پزِ یہِ کرٕنۍ صحیح صحیح امہِ وصیت نٲفذ کرنٕچ بھرپوٗر کوٗشش۔ کیٛاہ کیٛاہ پزِ کرٕنۍ؟ وصیت بھرپوٗر کوٗشش پزِ کرٕنۍ صحیح صحیح وصیت نٲفذ کرنٕچ۔ مثال کے طور پر، میٲنۍ مٲلۍ کٔر وصیت کٲنٛسہِ ہمسایس متعلق، صحیح؟ مگر میٲنِس کٲنٛسہِ نِش، رشتہٕ دارس میٲنِس نِش، سمجھِزیو، میٲنۍ مٲلۍ کٔر وصیت کٲنٛسہِ رشتہٕ دارس متعلق، کٲنٛسہِ ہمسایس متعلق یا کٲنٛسہِ ادارس متعلق۔ یِم وۄنۍ اتٮ۪تھ وصیت ٲسۍ بوزان، یِم وۄنۍ وصیت ٲسۍ فرماوان، تِمن ہسا پزِ بڑٕ معروف طریقہٕ سان یہِ وصیت کرٕنۍ نٲفذ۔ تِمن پزِ نہٕ اتھ منٛز کانٛہہ تغیر و تبدیلی کرٕنۍ کِہیٖنۍ۔ ہاں، اتھ منٛز اگر امہِ سۭتۍ آسہِ یژھان کٲنٛسہِ کرُن ٹاس دیُن، کیٛاہ دیُن؟ ٹاس دیُن کٲشِر پٲٹھۍ۔ تیٚلہِ چھُ حُکُم تَمہِ وِزِ، یِم ہسا یِم آسن بوزن وٲلۍ، تِم ہسا کرن اصلاح کہِ غرضہٕ یِمن مابین، یس متعلق تٔمۍ یہِ کٔر وصیت، اور یِمن یِم وٲرِث آسن بنن وٲلۍ، یِمن متعلق کرِ سُہ اصلاح کہِ غرضہٕ یہِ چیٖز گۄڈٕنیتھ پلیٖڈ یہِ مسلہٕ کہِ ییٚمہِ سۭتۍ کیٛاہ چھِ، شرعی نُقطہٕ کیٛاہ چھِ۔ کہِ ممکن أمۍ کٔر وصیت، تٔمۍ ژھٕنۍ وصیت کٔرِتھ، تَمہِ سۭتۍ اوس دراصل فالٹ گژھن وول بُتھِ، اختلاف تہٕ انتشار گژھن وول اوس۔ یعنی سۄ ٲس نہٕ شرعی نقطۂ نظرس منٛز شرعی وصیت۔ ہورٕ وَنہِ کٲشُر دٔپۍ نہ حظ، أمِس حظ چھِ تٔمۍ، چھِنہ مثال کٲشِرۍ وَنان، تٔمۍ حظ چھِنَے وصیت کٔرمٕژ، مےٚ گژھِ فلٲنی پَرُن کیٛاہ؟ جنازٕ۔ مثال کے طور پر، اگر یہِ اوٚتام اوس سُہ تہِ مومُت، فرض کرو، اگر زن سُہ تہِ موٗد توٚتام، تیٚلہِ کیٛاہ کروس؟ یہِ چھےٚ مثال اکھ۔ سُہ تہِ زن اوس مومُت۔ اَمیُک مطلب گوٚو، یہِ چھَنہٕ، یہِ چھِ صحیح وصیت، یُس نہٕ وۄنۍ نٲفذٕے گژھِ، مُمکِنٕے چھَنہٕ کینٛہہ۔ اَتھ کیٛاہ، تیٚلہِ چھا جنازٕ بغٲر ترٛاوُن؟ جواب چھُ نہ۔ اسی لیے گوٚو، اصلاح کہِ غرضہٕ اگر ہُم یژھن کُنہِ وِزِ کرٕنۍ کیٛاہ، اتھ منٛز تبدیلی و ترمیم، مگر شرعی نقطۂ نظرس منٛز سۄ ہسا چھِ جٲیز۔ مگر اصولی طور، عمومی طور تِمن پزِ نہٕ کٕہٕنۍ تہِ کرٕنۍ۔ تمے موٗجوٗب فرمو، فمن بدلہ بعد ما سمعہ، وصیت بوزنہٕ پتہٕ یُس اتھ تبدیلی یژھِ کرُن یا کرِ تبدیلی، فانما اثمہ علی الذین یبدلونہ، یِم اتھ یہِ تبدیلی کرن، یِم یہِ ترمیم کرن، تِمنے چھِ امیُک کیٛاہ دگ رٹٕنۍ، یہِ تاوان آسہِ تِمنے۔ وصیت کِس بابس منٛز فرمووُکھ، کتب علیکم اذا حضر احدکم الموت، تۄہہِ پٮ۪ٹھ ہسا کٔرٕکھ فرض، ییٚلہِ تۄہہِ منٛز کٲنٛسہِ ہُنٛد موت نزدیٖک آسہِ، اگر تٔمِس مال آسہِ، اگر تٔمِس مال آسہِ، ان ترک خیرا، خیرُک ترجمہٕ چھُ آسان کیٛاہ؟ مال تہِ۔ خیرُک ترجمہٕ کیٛاہ چھُ؟ مال۔ آ۔ وَإِنَّهُ لِحُبِّ الْخَيْرِ لَشَدِيدٌ۔ تو خیر چھُ تَتَتھ بمعنی مال۔ فرمووُکھ، تۄہہِ پٮ۪ٹھ ہسا چھِ لٲزم تہٕ ضروٗری آمٕژ کرنہٕ، فرض آیہِ کرنہٕ تۄہہِ پٮ۪ٹھ، اذا حضر احدکم الموت، ییٚلہِ موت حٲضِر گژھٮ۪س۔ اَمہِ مطلب گوٚو نا، وۄنۍ موت ما چھِ پتہ وۄنۍ کر یِیہِ موت حٲضِر۔ معلوٗم کیٛاہ گوٚو کہِ ہر صٲحِب اِنسانس، ایمان وول ہسا گژھِ ہر وقتہٕ آسُن اَمہِ چیٖزٕ خٲطرٕ تیار۔ کَمہِ چیٖزٕ خٲطرٕ تیار؟ کہِ میون موت ہسا چھُ مےٚ وٕنکٮ۪ن نزدیٖک۔ کیٛازِ؟ اذا حضر احدکم الموت چھُ، یہِ چھُ سُہ، یہِ ہسا چھُ یِنہٕ واجہِ، کُنہِ تہِ وِزِ یِنہٕ واجہِ، پتہ چھَس نہٕ کِہیٖنۍ۔ بظٲہِر ووٚن اَسہِ، یہِ ہسا آسہِ 70 وُہُر، ییٚلہِ آسہِ 60 وُہُر آسہِ، وۄنۍ کَتہِ چھِ أمِس پتہ، یہِ زَن اوس 50 وُہُرٕے۔ واریاہ چھِنہٕ حظ گژھان یِم 50 ؤری آسان، 40 ؤری آسان، 30 ؤری، اور نیچرل ڈیتھ چھِ گژھان۔ اکھ گوٚو دَپو ایکسیڈنٹل موت، بیٛاکھ گوٚو نہ، گرِ چھِ آسان تِم پتہٕ سیوٚد بٮ۪مار گژھان، معموٗلی درجٕکۍ بٮ۪مار، پتہٕ بیٚہوان تہٕ پتہٕ مران أتھۍ سۭتۍ۔ اَمہِ مطلب گوٚو، اَمہِ آیتُک گۄڈٕنیُک یُس یہِ چھُ، یَتھ پٮ۪ٹھ أسۍ وَنو حُکُم چھُ، سُہ چھُ یہِ کہِ بنی نوع اِنسان، ایمان وول ہسا گژھِ ہر وقتہٕ آسُن موت خٲطرٕ کیٛاہ؟ تیار۔ تیار گژھِ آسُن کہِ میون موت ہسا ہیٚکہِ کُنہِ تہِ وِزِ یِتھ۔ کیٛاہ بہٕ چھُسا اَمہِ موت خٲطرٕ تیار؟ بہٕ چھُسا، شۄنٛگنہٕ وِزِ پوٚرُن، اللہم باسمک اموت و احیا۔ مگر توتہِ اگر یہِ وَنہِ 100% ایشورنس دِتھ بیٚکِس اِنسانس، بہٕ یِمے صُبحس تُہُنٛد۔ اَمہِ مطلب گوٚو، وُنہِ چھَنہٕ آمُت پوٗرٕ کینٛہہ، باسمک اموت و احیا۔ اس لیے کہِ موت چھُ کُنہِ تہِ وِزِ یِنہٕ وول، اٹل چھِ، اور یی تہِ یی، یی راتلہِ تہِ، یی دۄہلہِ تہِ، کُنہِ تہِ وِزِ یی، اور کٲنٛسہِ تہِ ہیٚکہِ یِتھ۔ مگر ییٚتٮ۪تھ چھِ یہِ قید، یہِ لگٲیِتھ، اذا حضر احدکم الموت، معنی عموٗمی چھِ اِنسانس گژھان کینٛہہ آثار نُمایاں ییٚلہِ تٔمِس مرُن آسہِ۔ ٹھیٖک؟ ان ترک خیرا فرمووُکھ، ییٚلہِ اگر ہسا تٔمۍ آسہِ کینٛہہ مال ترٛوومُت، کیٛاہ آسہِ ترٛوومُت؟ تٔمِس پٮ۪ٹھ کیٛاہ چھُ تیٚلہِ لٲزم؟ وصیت۔ کس متعلق کرِ سُہ وصیت؟ للوالدین والاقربین بالمعروف۔ تو والدین اور اقارب کے لیے معقول طور پر، أتھۍ چھِ حضرت تھانوی علیہ رحمہ لیوٚکھمُت کہ مجموع ایک ثلث سے زیادہ نہ ہو۔ معقول طور کیٛاہ معنی گوٚو تیٚلہِ؟ معقول طور معنی گوٚو یُس ہسا ریلیونٹ آسہِ۔ کیٛاہ آسہِ؟ یُس ہسا ضٲبطس تحت آسہِ۔ سُہ کیٛاہ چھُ ضٲبطس تحت؟ ثلث مال میں۔ کس میں؟ ثلث مال۔ ثلث معنی گوٚو ایک تہائی۔ کیٛاہ؟ ایک تہائی، ون تھرڈ۔ ون تھرڈ مالس منٛز کرِ سُہ کٕمن خٲطرٕ؟ والدینن خٲطرٕ، بیٚیہِ اقاربن خٲطرٕ۔ مطلب، اقاربٕے چھِ مُراد۔ مےٚ ووٚن، سُہ زن وۄنۍ کُنہِ ادارس ہسا دیٖزیو، نیر میون ہسا دیٖزیو، میانہِ مالہٕ منٛز ہسا دیٖزیو 2 کنال سے مدرسس، میانہِ مالہٕ منٛز ہسا دیٖزیو 2 کنال مسجد۔ بالمعروف۔ کچھ کچھ بتلا جاوے، اس کا نام وصیت ہے۔ یہِ چھُ فرمان کہِ وصیت کتھ چھِ ونان وۄنۍ؟ وصیت کوٚر مےٚ عرض ہُے کہِ موت وقتہٕ یُس ہسا عموماً کانٛہہ چیٖز نٲفذ کرنہٕ خٲطرٕ کُنہِ چیٖزُک کیٛاہ دی؟ حُکم دی۔ تٔتھی چھِ اصل ونان وصیت۔ حقا علی المتقین، جن کو خدا کا خوف ہے، ان کے ذمہ یہ ضروری ہے۔ کٲشِر پٲٹھۍ، سُہ گژھِ بناوُن اتھ چیٖزس گواہ تہِ۔ کیٛاہ گژھِ بناوُن؟ گواہ تہِ۔ سُہ گژھِ پنٕنۍ یہِ وصیت کرُن کٕمن؟ ذمہ دار، یِم آسن پوٚزۍ پٲٹھۍ ریسپانسِبل اتھ معاملس منٛز۔ اکھ گوٚو، یُس نہٕ آسہِ ریسپانسِبلٕے کینٛہہ، وۄنۍ یِن تس کتھا، تٔمۍ مٔشرٲو، یا تمیُک جُرم چھُ تٔمِس۔ ونُن چھُنہٕ یہِ، ونُن چھُ یہِ کہِ یُس انسان یہِ چیٖز کرِ، تس ہسا پزِ پنٕنۍ یہِ وصیت کرٕنۍ ذمہ دار فردس نِش۔ کیٛاہ؟ ذمہ دار فردس نِش۔ یس پتہ آسہِ مدرسہٕ کیٛاہ گوٚو تہٕ مسجد کیٛاہ گٔے۔ یس پتہ آسہِ زکوٰۃ کیٛاہ گٔے تہٕ صدقہٕ کیٛاہ گوٚو۔ یا یس منٛز کم سے کم یوٗتاہ حلم تہٕ تقویٰ آسہِ کہِ سُہ واتنایہِ من و عن یہِ کتھ۔ اتھ منٛز کرِ نہٕ سُہ چھان بیٖن کِہیٖنۍ۔ تٔمۍ زن اوس نہٕ کۄلہِ گژھِ یادٕے روزان کِہیٖنۍ۔ تٔمِس وۄنۍ یہِ کالہٕ کتھ اکھ تہٕ صُبحس اوس بدل دلیٖل ونان۔ اَمہِ مطلب گوٚو یہ بھی خلاف اصل ہوگا۔ اس لیے متقینُک مفہوم گوٚو یی کہِ یِم ہسا وۄنۍ اتھ کیٛاہ آسن؟ ذمہ دار۔ کیٛاہ؟ یِمن یہِ ذمہ دٲری دی سُہ، کٔمۍ دی سُہ ذمہ دٲری یہِ؟ پس ییٚلہِ وۄنۍ یہِ حُکم آو، تِمن ہسا چھِ لٲزم ہسا چھِ تٔمِس کرٕنۍ یہِ وصیت۔ اتھ کوٚر عرض جواب، یہِ ہسا اوس ابتدائی اسلامس منٛز، یوٚتام نہٕ وصیتُک عنوان اوس واضح گوٚمُت، یہِ وراثتُک عنوان اوس واضح گوٚمُت۔ یُتھُے وراثتُک عنوان گوٚو واضح، آیت کٔر عرض مےٚ، للرجال نصیب مما ترک الوالدان الی آخرہ، اور بیٚیہِ ییٚلہِ آو یوصیکم اللہ فی اولادکم واجہِ آیتہٕ، یِمو سۭتۍ توٚر یہِ فکرِ، یِمو سۭتۍ توٚر یہِ فکرِ کہِ یہِ وصیتُک حُکم چھُنہٕ لٲزم تہٕ ضروٗری۔ مےٚ کوٚر عرض، یہِ ہسا چھِ زیادٕ سے زیادٕ علماء فرمان، یہِ مستحب درجے بیان۔ کیٛاہ؟ مستحب درجے بیان۔ یعنی ہر کانٛہہ انسان کرِ وصیت۔ پتہٕ مگر ییٚمِس انسانس کُنہِ چیٖزُک آسہِ، کانٛہہ کُنہِ چیٖزُک آسہِ سُہ مُتوٲلۍ، تس پزِ تَمہِ چیٖزٕچ تھاوٕنۍ وصیت کٔرِتھ، یہِ چھُ تٔمِس لٲزم تہٕ ضروٗری۔ فمن بدله بعد ما سمعه فانما اثمه على الذين يبدلونه، جیسے میں نے عرض کیا ابھی، ییٚمۍ یہِ وراثت وصیتُک باب بوٗز، یس یہِ حُکم دِتُکھ، تس پزِ نہٕ اتھ منٛز کرٕنۍ پنٕنۍ تگن گٔری کینٛہہ، سیاست چلاوٕنۍ۔ ممکن چھُ کٲنٛسہِ کٔرٕکھ، مثال کے طور پر زیدن کٔر بکرس متعلق وصیت، زیدن کٔر بکرس متعلق، مگر زیدن ییٚلہِ بکرس متعلق کٔر وصیت، ییٚمِس یس نِش وصیت کٔرٕن، تس ٲس نہٕ بکرس سۭتۍ بنان، تس ٲس عمرس سۭتۍ پنٕنۍ دوستی، تس ٲس بیٚکِس سۭتۍ پنٕنۍ دوستی، یس سۭتۍ تٔمِس مقصد نیرِ، ییٚمہِ مال سۭتۍ کرِ سُہ۔ مثال کے طور پر، بہٕ دِمو تۄہہِ اَمِچ مثال۔ اکھ صٲحِب آسہِ مجبوٗر۔ کیٛاہ آسہِ؟ مجبوٗر۔ مجبوٗر آسہِ۔ مطلب، پننہِ سوسایٹی منٛز ونہٕ بہٕ تۄہہِ۔ پننہِ سوسایٹی ونہٕ بہٕ، سُہ آسہِ مجبوٗر۔ سُہ دپہِ، سے مےٚ کڑ حض حاجت۔ مےٚ کڑ حاجت۔ بہٕ دپہٕ پننِس دوستس کٲنٛسہِ، بہٕ دپس، ہے، ژےٚ ما حض چھِ کینٛہہ زکاتُک پونٛسہٕ؟ کیٛاہ؟ زکاتُک پونٛسہٕ؟ تٔمۍ دوٚپ، اہن حض، رۄپیہِ 1000 حض چھی مےٚ۔ دوٚپُس، اہن حض، تٔمِس حض چھِ رۄپیہِ 1000 ضوٚرَتھ، ABCD یَس۔ تُلُم تہِ دیُتُم تٔمِس۔ مگر کٔمۍ دیُتنَس؟ مےٚ۔ ییٚلہِ مےٚ دیُتمَس، اَمہِ مطلب گوٚو، ترٛیٚیمِس نفرس اوس حاجت، سُہ اوس مستحق زکوٰۃ تہِ۔ سُہ ہسا اوس مجبوٗری محض تہِ۔ مےٚ تُج تٔمِس زکوٰۃ دِژمَس، مگر اکھ پنٕنۍ تہِ ما چھَم یہِ زکوٰۃ، یہِ ما چھِ مےٚ پنٕنۍ، یہِ کٕہٕنٛز چھِ؟ Third person. یہِ چھِ ABCD۔ ییٚلہِ مےٚ یہِ تٔمِس دِژ، مگر چلاو بہٕ اَتھ پٮ۪ٹھ پنٕنۍ سیاست۔ کیٛاہ چلاو؟ سیاست۔ یہِ سُہ بناوُن بہٕ أزکہِ پٮ۪ٹھ بہٕ پنُن غلام۔ کیٛاہ بناوُن؟ غلام۔ غلام۔ جٲیز چھا ناجٲیز؟ ناجٲیز۔ یہِ ہر کانٛہہ وَنہِ یہِ بیوقوٗفی گٔے۔ یہِ گُناہ کبیٖرہ چھِ۔ أمِس رگڑو نہٕ، یعنی یہِ رگڑن بہٕ پننہِ اعتبار۔ حال گۄڈنِچی چیٖز زکوٰۃ، اور فرض کرو یہِ زن آسہِ ہے مےٚ پنٕنۍ تہِ زکوٰۃ، زکوٰۃ دِتھ کانٛہہ پنُن سُہ ہیوٚن مٔلۍ، یہِ چھا جٲیز؟ کیوں؟ یہ اس کی منت ہے، وہ لے رہا ہے تیری زکوٰۃ۔ کتھ آیوا سمجھ؟ یہِ چھُ تٔمۍ سُنٛد احسان، یہِ چھُ تِمن مدرس والٮ۪ن ہُنٛد احسان، یِم ہا تُہُنٛد یہِ عُشُر چھِ رٹان۔ یہِ چھُ تِمن مدرس والٮ۪ن ہُنٛد احسان، یِم تُہنٛز یہِ زکوٰۃ چھِ رٹان۔ ورنہ گژھِ نہٕ تی کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو، زمان یی، اکھ انسان آسہِ ہا پنٕنۍ زکوٰۃ، صبح آسہِ یِوان، نیران، شامس آسہِ واپس یِوان سُے ہٮ۪تھ۔ وہ لینے والا کوئی نہیں ہوگا۔ گوٚو تیٚلہِ چھِنہ ییٚمہِ سٕنٛدِس مالس پاک کرن وٲلۍ یِمے ادارٕ پانس پٮ۪ٹھ یہِ ہٮ۪وان۔ تو ان کا تو آپ احسان سمجھو۔ أمِس صٲحبہٕ سُنٛد سمجھ ژٕ احسان، أمۍ رٔٹنَے ژےٚ زکوٰۃ۔ تہٕ ژٕ چھُکھ أمِس وۄنۍ سیاست اَمہِ پتہٕ چلاوان۔ وۄنۍ ییٚمہِ یہِ ڈورِ تہٕ ییٚمہِ دروازٕ وَنَے بہٕ پکُن، تپٲری چھُے پکُن۔ یہِ گوٚو نا۔ کتھ، یہِ آیا کتھ سمجھ؟ یِتھے پٲٹھۍ چھُ ییٚتٮ۪تھ یہِ سمجھُن، یُس صٲحب وۄنۍ اتھ بنووُکھ ریسپانسِبل، یس یہِ ذمہٕ دٲری دِژٕکھ، تس ہسا پزِ نہٕ پنٕنۍ وصیت یہِ چلاوٕنۍ سیاست اتھ منٛز تگن گٔری کینٛہہ، بلکہِ تس ہسا پزِ من و عن أمِس وصی سٕنٛز، موصی سٕنٛز یہِ وصیت کیٛاہ کرٕنۍ؟ پوٗرٕ کرٕنۍ۔ کیٛاہ پزٮ۪س؟ پوٗرٕ کرٕنۍ۔ لہذا یہِ وننہٕ برونٛٹھ پازِٹِو نہٕ، بلکہِ ووٚنُکھ نیگیٹِو پہلو، ووٚنُکھ وۄنۍ نیگیٹِو۔ فرمووُکھ، یُس انسان، منفی پہلو بیان کیا، فرمایا، یُس انسان ہسا، جو انسان اس میں کوئی تبدیلی و ترمیم کرے، فمن بدلہ بعد ما سمعہ، پھر جو شخص اس وصیت کے سن لینے کے بعد اس کو تبدیل کرے گا، تہٕ مطلب گوٚو پراپر، مثبت حکم کیٛاہ چھُ اَمیُک؟ کہِ تٔمِس ہسا پزِ پراپر ویزن منٛز یہِ وصیت کرٕنۍ پوٗرٕ۔ وصیت کرناوٕنۍ کیٛاہ؟ پوٗرٕ۔ بجائے اس کے یہِ فرمووُکھ کہِ ییٚمۍ انسانن ہسا اتھ منٛز وۄنۍ تبدیلی کٔر، اَمہِ مطلب گوٚو سٮ۪ٹھاہ کٹھِن حکم چھُ، سٮ۪ٹھاہ معاملہٕ چھُ۔ کیوں؟ سُہ ہسا موٗد، سُہ ہسا کس پتہ، کس پتہ تٔمۍ کیٛاہ ووٚن، کس پتہ تٔمۍ کوٗتاہ اوس تھوٚومُت تتھ منٛز، کس پتہ گۄژرِ منٛز کیٛاہ اوس۔ وٕچھ نا یہِ فیما بینہ و بین اللہ، یہِ چھُنا خدایس تہٕ أمِس بندس درمیان، یُس تٔمۍ اَمیُک بنوومُت چھُ وکیٖل، یُس تٔمۍ اَمیُک بنوومُت چھُ ذمہٕ دار و أمۍ فردن۔ تۄہہِ چھوا کتھ یِوان سمجھ؟ یہِ چھُ گرٛیٖس پٲٹھۍ سمجھُن کہِ یہِ سورُے چھُ اَسہِ دِوان اوکُن احساس کہِ انسانس ہسا گژھِ آسُن ہر لحظس منٛز خوفِ خدا۔ کیٛاہ گژھِ آسُن؟ خوفِ خدا۔ اگر خوفِ خدا چھُس نہٕ کِہیٖنۍ، تیٚلہِ کتہِ چھُس وٕچھان؟ بظٲہِر ما چھُس کانٛہہ وٕچھان؟ بظٲہِر ما چھُس کانٛہہ وٕچھان؟ تیٚلہِ ییٚمہِ ساتہٕ زکوٰۃ رٔٹٕن، صدقات رٔٹِن اور استعمال کرنس منٛز کٔرنکھ پامٲلی، یا أکہِ یِہوٚے ہیٚمۍ ووٚنمُت اوس الگ چیٖز، دوٚپمُت اوسُس، یتھ منٛز چھُ مےٚ یوٗتاہ ہنا تھوٚومُت۔ أمۍ چھُ یہِ قُدرتی گۄڈٕنیتھ سمجھومُت، یہِ ہسا چھُ ذمہٕ دار شخص، تیٚلی دیُتنس۔ مگر ییٚمۍ صٲحبن، مےٚ صٲحبن کوٚر اتھ اڑم ڈوڑ۔ کیازِ؟ بہٕ چھُس دپان، وصیت تہِ کرٕ بہٕ پوٗرٕ بہٕ، لیکن تٔمِس یۄس مُتعلق یہِ وصیت چھِ، تَتھ سۭتۍ چھَنہٕ مےٚ دراصل تیٖژاہ بنان۔ سُے گوٚو تیٚلہِ مالا مال۔ اَدٕ ژےٚ کیٛاہ چھُے؟ سُہ ٲسۍتن کانٛہہ تہِ فرد۔ سُہ گژھِ نہٕ ییٚمۍ سُنٛد آسُن کُس؟ وٲرِث کینٛہہ۔ اگر سُہ ادروایز کانٛہہ تہِ فرد آسہِ، أمۍ ہسا چھُ یژھان تٔمِس دیُن پنُن مال، تہٕ تُجھے کیا ہے؟ لہذا فمن بدلہ بعد ما سمعہ، پس یُس انسان اتھ منٛز تغیر و تبدیلی کرِ، بدلہ معنی ای بدل وصیہ، تتھ وصیتس منٛز یُس ہسا کیٛاہ کرِ؟ تبدیلی کانٛہہ ترمیٖم کرِ، تٔمۍ سٕنٛدِ بوزنہٕ پتہٕ، بوٗزمُت اوسُن، فَإِنَّمَا إِثْمُهُ عَلَى الَّذِينَ يُبَدِّلُونَهُ، تو اس کا گناہ انہی لوگوں کو ہوگا جو اس کو تبدیل کریں گے۔ یعنی یُس یہِ تبدیل کرِ، تٔسی چھِ امیُک کیٛاہ خمیازٕ بھُگتُن۔ إِنَّ اللَّهَ سَمِيعٌ عَلِيمٌ۔ یہِ کیٛازِ ووٚنُکھ؟ یہِ دیُتُکھ نہٕ، مےٚ کوٚر نا عرض، یہِ کیٛازِ ووٚنُکھ؟ سُہ ما چھُے وۄنۍ وصی؟ وۄنۍ دَپہِ ہے یہِ اِنسان، یہِ کَس پَتہ؟ یعنی وۄنۍ کَس پَتہ؟ تٔمۍ کیٛاہ ووٚن؟ سُہ دَپہِ ہے، وۄنۍ کَس پَتہ تٔمۍ کیٛاہ ووٚن؟ وۄنۍ کَس پَتہ تَتہِ کُس اوس؟ تَتہِ نے اوس نہٕ کٕہٕنۍ۔ لیکن وحدہ لا شریک چھُ دِوان یہِ اَمہِ چیٖزٕچ ژینوٕنۍ أمِس بندس، دَپان چھُس، او یارا، چانہِ اَمہِ سۭتۍ نہ چلہِ نہٕ کِہیٖنۍ۔ کیوں؟ خداے سُنٛد صفت چھِ سمیع، خداے سُنٛد صفت چھِ علیم۔ He is always listening. وہ ہمیشہ، ہمیشہ، تس سۭتۍ چھِ یہِ صفت لٔگِتھ۔ وہ سامع ہی نہیں ہے، سُہ چھُ سمیع۔ سُہ چھُنہٕ عالم کینٛہہ، بلکہ علیم ہے۔ وہ سننے کے لیے کانوں کا محتاج نہیں ہے۔ کسی کے زندہ اور کسی کے مرنے کا محتاج تھوڑی ہے۔ ژٕ سمجھہاکھ ییٚمۍ سُہ وصیت کٔر، تتہِ ٲسۍ بہٕ تہٕ سُے تَمہِ وِزِ۔ ہاں، یہِ چھُ، ہاں، وۄنۍ چھُ مسلہٕ۔ مےٚ چھُ وصیت پیش کرٕنۍ۔ کتھ سمجھزیو، یہِ تہِ سمجھزیو۔ اَمہِ منٛز گژھے۔ بہٕ کرٕ وصیت پیش، فلٲنۍ حض کٔر مےٚ یہِ وصیت۔ یو یارو، تُہۍ چھِو ذمہٕ دار اَمِکۍ، تٔمۍ حض چھَنو کٔرمٕژ یہِ۔ بہٕ وَنہٕ کٕمن وۄنۍ؟ یہِ چھُنہ وٲرثن منٛز تہِ مےٚ وَنٕنۍ۔ تٔمۍ حض چھَنو کٔرمٕژ وصیت یہِ۔ بہٕ چھُس تھٲرڈ پارٹی یا بہٕ چھُس رشتہٕ دار۔ پتہٕ سُہ آپ جانے۔ ژٕ چھُکھ نہٕ مانان سُہ بب اوس ڈوٚلمُت، نعوذ باللہ۔ ژٕ چھُکھ آز وَنان، میون بب اوس ڈوٚلمُت، پاگل گوٚمُت۔ تٔمِس ٲس تِمن دۄہن دود زیادٕ۔ ڈاکٹرن، کینٛہہ تہِ ہیٚکہِ نہ یہِ ؤنِتھ۔ کیوں؟ أمِس چھُ دراصل آمُت وۄنۍ، دراصل تَمے موٗجوٗب چھُنہ، تَمے موٗجوٗب یہِ وصیت کیٛازِ چھُ، یہِ چھُ تھاوُن ذہنس منٛز۔ بعض مقاماتن پٮ۪ٹھ چھُ لٲزم تہٕ ضروٗری۔ بعض مقاماتن پٮ۪ٹھ چھُ لٲزم تہٕ ضروٗری، اگر یہِ وصیتُک نظام روزِ، اگر یہِ وصیتُک نظام روزِ، یِمن شُرٮ۪ن بٕڈِ بب سٕنٛز موجوٗدگی منٛز، وارٕ بوٗزِو یہِ، بٕڈِ بب سٕنٛز موجوٗدگی منٛز مول مَرِ۔ بٕڈِ بب سٕنٛز موجوٗدگی منٛز کیٛاہ مَرِ؟ مول۔ تِمن کٕہٕنٛز وراثت ترِ؟ ہے، مول چھُ مومُت بٕڈِ بب سٕنٛز موجوٗدگی منٛز، تہٕ ییٚلہِ نہٕ مول اوس وُنہِ وٲرِث بنیومُتُے۔ آوا کتھ سمجھ؟ ہے، کوٚرنو رحم خداین۔ وٲرِث چھُ بنان کر؟ ییٚلہِ موٗرِس مَرِ۔ ییٚلہِ موٗرِس، مطلب، مےٚ چھُ مول گُزریومُت۔ مےٚ چھُ مول گُزریومُت۔ یہِ چھےٚ مثال دِمو تۄہہِ بہٕ۔ کھوٗژزیو نہٕ کینٛہہ، تُہۍ چھِو کھوژان زیادٕ۔ میون مول چھُ گُزریومُت۔ یُتھُے سُہ گُزریو، بہٕ کیٛاہ بنیوس پننِس مٲلۍ سُنٛد؟ وٲرِث بنیوس۔ فرض کرو، فرض کرو، کتھ سمجھزیو۔ بہٕ بنیوس تیٚلہِ وٲرِث، ییٚلہِ میون مول گُزریو۔ اتھ حالس منٛز کہِ گۄڈٕنیتھ اوس میون بٕڈِ بب گُزریومُت، تٔمۍ سُنٛد وٲرِث کُس اوس بنیومُت؟ میون مول۔ آوا کتھ سمجھ؟ ییٚلہِ وۄنۍ میون مول گُزریو، بہٕ بنیوس۔ یہِ چھُ مُمکِن، میون بٕڈِ بب آسہِ ہے زِندَے، میون مول گُزریٛایا، میون مول۔ وۄنۍ یتھ تہٕ یتھ اوس نا واٹھٕے، بہٕ اوسُس بظٲہِر ونان، یہِ چھےٚ دوٗری باسان، پانے چھُ تۄہہِ باسان، یہِ چھُنا دوٗر باسان؟ اَسہِ چھَنا باسان؟ ہے، باسان چھَنہٕ، یہِ چھِ تہِ دوٗر۔ یہِ چھِ دوٗرٕے کیٛاہ؟ یہ ہے دادا، سوری، یہ ہے دادا، کیا ہے؟ دادا۔ اور یہ ہے پوتا۔ یہِ چھُ وٕنکیٚنَس گمبھیٖر مسٲیِل چھِ یِم گژھان۔ اس لیے پزِ تِمن بٕڈِ ببن گۄڈٕنیتھٕے سمجھُن اور دیٖن ملحوظ نظر تھٲیِتھ پننہِ سوسایٹی منٛز کانٛہہ ذمہٕ دار فرد بناوُن کہِ بہٕ ہسا چھُسو وصیت کران یِتھ پٲٹھۍ۔ آیوا کتھ سمجھ؟ تۄہہِ توٚرا کتھ فکرِ؟ یِم چھِ مسٲیِل گژھان۔ کیوں؟ یہِ چھُ مُمکِن، یہِ چھُنا پوتا، یُس یہِ واتہِ، یہِ کیٛاہ واتہِ أمِس؟ پِتر۔ یُس یہِ بیٛاکھ ہُہ زِندٕ آسہِ یِمو منٛز، سُہ کیٛاہ واتہِ أمِس؟ پِتر۔ سُہ دَپہِ أمِس، دَپہِ، "ؤرِیا میٖنہِ، ژٕ کُس چھُکھ؟ کیوں؟ بہٕ بنیوس ییٚمۍ سُنٛد وٲرِث، ژٕ کون بنکھ؟" کتھ آیوا سمجھ؟ گوٚو، اتھ کوتاہ چھُ یہِ دیٖندٲری تہٕ امانت دٲری ہُنٛد معاملہٕ؟ گوٚو، أسۍ بابس منٛز کیٛاہ وَنو أسۍ؟ ییٚمِس بٕڈِ ببس پزِ آسُن گۄڈٕنیتھ آمُت، نا، چھُ یہِ احسانٕے مےٚ یِمن پٮ۪ٹھ کرُن، مگر یہِ احسان کرٕ ہا بہٕ سیوٚد پٲٹھۍ، کرٕ بہٕ واضح یہِ کتھ۔ اور گژھان چھِ، ایسے مسائل بہت ہے اور اٹکے ہوئے ہیں بہت، آج بھی ایسے مسائل اٹکے ہوئے ہیں، خدا کی قسم۔ انصاف چھُ یی کہِ ییٚمِس بٕڈِ ببس ہسا پزِ ییٚمِس پوتا خٲطرٕ کرُن کیٛاہ؟ أمِس پوتا پوتی خٲطرٕ کرٕنۍ گۄڈٕنیتھٕے کیٛاہ؟ وصیت۔ أمِس نہ سا روٗد نہٕ مٲلۍ سُنٛد سہارا کینٛہہ، بہٕ تھاوٕ آزے وصیت کٔرِتھ، مۄکلیو معاملے، فتنے چھنہٕ کِہیٖنۍ۔ آوا کتھ سمجھ؟ بہرحال، لہذا فرمووُکھ، فمن بدله بعد ما سمعه فإنما إثمه على الذين يبدلونه۔ یُس اتھ یہِ تلُک پٮ۪ٹھ کرِ، تِمنٕے چھِ پتہٕ یہِ گڑبڑ۔ پتہٕ دیُتہاکھ یہِ استحضار، دوٚپہاکھ، "او، تۄہہِ ما آسہِ ذہنس منٛز، انسان ما سونٛچہِ ہے، تتہِ اوس نہٕ کٕہٕنۍ۔ ییٚلہِ مےٚ تہٕ تٔمۍ کرے، تٔمۍ چاچن، تٔمۍ کاکن، تٔمۍ ٹٲٹھۍ لالن ییٚمہِ ساتہٕ یہِ کتھ کرے، تتہِ اوس نہٕ کٕہٕنۍ۔" قرآن ووٚن، "إن الله سميع عليم۔" اللہ تعالیٰ تو یقیناً سنتے جانتے ہیں۔ امہِ پتہٕ، فمن خاف من موص جنفا أو إثما فأصلح بينهم فلا إثم عليه إن الله غفور۔ یہِ تہِ کوٚر مےٚ عرض گۄڈٕنیتھٕے۔ ہاں، ترمیم و تبدیلی کر۔ سے أمۍ وصیت کرن وٲلۍ، أمۍ بابن چھُ یوٚژھمُت دراصل کانٛہہ شریعتُک پہلو ہوکُن ترٛوومُت، ژھٕنمٕتۍ یِمن، یِم تٔمِس وٲرثِ جٲیز ٲسۍ بنان، وراثت یِمن ٲس اصل رٹٕنۍ، تِمن یوٚژھمُت کینٛہہ گھٹ ژوٚٹ کرُن، تِمن یوٚژھمُت کینٛہہ کیٛاہ پھیُر تھوٚر کرُن۔ شریعت کہِ امہِ باب منٛز چھُ درٛامُت یہِ تجاوز کوٚرمُت، یا أمۍ چھِ وصیت کٔرمٕژ، أمۍ چھَنہٕ ون تھٲرڈس کٔرمٕژ کینٛہہ، أمۍ چھِ کٔرمٕژ دۄن حصن۔ آیوا کتھ سمجھ؟ اتھ سلسلس منٛز یُس یہِ، یس نِش یہِ وصیت کٔرٕن، یس نِش یہِ وصیت کٔرٕن، یُس بنووُن ذمہٕ دار، یُس یہِ ریسپانسِبل پرسن کوٚرُن طے، سُہ لوٚگ کرنہِ اصلاح کہِ غرضہٕ۔ کَمہِ غرضہٕ؟ اصلاح۔ پھِرِ غرضہٕ نہٕ کینٛہہ۔ سیاست چلاونٕکۍ غرضہٕ نہٕ کینٛہہ۔ وۄنۍ پتہٕ ہُمِس دَپٮ۪س، ژےٚ اوسُے یِوان یوٗتاہ، یوٗتاہ تہٕ ییٚمۍ دینونے نہٕ، ییٚمۍ دینونے نہٕ تہٕ یوٗتاہ رٹہٕ نہٕ کینٛہہ، اَمہِ موٗجوٗب پیٚیہِ مےٚ اَتھ پٮ۪ٹھ کرٕنۍ ترمیٖم۔ دَپُس یی، شریعتُک باب ہسا چھُ ون تھٲرڈس منٛز، ہُمۍ اوس ژھُنمُت کٔرِتھ ٹوٗوَس منٛز۔ کتھ آیوا سمجھ؟ گوٚو اصلاح کہِ غرضہٕ یُس تہِ یہِ ترمیٖم کرِ، سُہ کیٛاہ گژھِ آسُن؟ اصلاح۔ اصلاح۔ کیٛاہ گژھِ آسٕنۍ؟ اصلاح۔ تتھ منٛز گژھِ نہٕ آسُن افساد۔ کِہیٖنۍ۔ اصلاحی ضد کیٛاہ بنہِ؟ افساد۔ افساد۔ فتنہ اٹھانا، فساد اٹھانا۔ یہِ چھُ آسان، کانٛہہ آسان یُتھ۔ فرمووُکھ، فمن خاف من موص جنفا أو إثما فأصلح۔ دۄنوَے پہلو ہٮ۪کن ٲسِتھ۔ ہاں، جس شخص کو وصیت کرنے والے کی جانب سے، یعنی موصی کی جانب سے، موصی کی جانب، یہِ کَس چھُ وَنان؟ موصی کی جانب سے کس کو کیا اندیشہ ہو، جس کے پاس یہ وصیت کی ہے، ٹھیک؟ جنفا أو إثما، کسی بے عنوانی کا، جنف کے معنی کسی بے عنوانی، أو إثما، یا کسی جرم کے ارتکاب کی تحقیق ہو، کہ تٔمۍ ہسا چھِ یہِ موٗجوٗب کٔرمٕژ، یہِ موٗجوٗب کوٚرمُت یا یہِ کوٚرمُت، فأصلح بينهم، پھر یہ شخص ان میں باہم مصالحت کرا دے۔ کیٛاہ کرے؟ باہم مصالحت۔ یُس یہِ موصیٰ لہ چھُ، یس خٲطرٕ آے وصیت کرنہٕ، ٹھیٖک، اور موصیٰ بہ یوٗتاہ مال اوس، وٲرِث اتھ موصیٰ لہس کرِ یہِ پانہٕ ؤنۍ کیٛاہ؟ مصالحت۔ کیٛاہ کرِ؟ مصالحت۔ إن الله غفور رحيم، تو اس پر کوئی گناہ نہیں۔ واقعی اللہ تعالیٰ معاف فرمانے والے ہیں۔ أمِس چھَنہٕ پانہٕ اَتھ پٮ۪ٹھ تیٚلہِ گۄناہ کِہیٖنۍ۔ أمِس ما چھِ غرض اَتھ منٛز پَنٕنۍ کانٛہہ لالٕچ؟ أمِس کیٛاہ مقصد چھِ؟ دۄنوَے، یُس موصیٰ لہ چھُ، جس کے لیے وصیت کی گئی، اور وٲرِث، یِمَن مابین چھِ أمِس وۄنۍ ٹکراو نِش بچاوُن۔ کیٛاہ چھُس؟ ٹکراو نِش بچاوُن۔ لہذا أمۍ ہسا کوٚر سُہ کتھ پیش، یتھ تٔمِس اندیشہٕ اوس گوٚمُت۔ کٔمۍ سٕنٛدِ ذٔریعہٕ؟ موصی سٕنٛدِ ذٔریعہٕ۔ جنفا أو إثما۔ دۄنوَین پہلوَن ملحوظ نظر تھٲیِتھ، أمۍ کٔر اتھ منٛز فساد نِش بچنہٕ خٲطرٕ اصلاحی صورت کٔڑنکھ، وے آوُٹ کوٚرُن، ٹھیٖک؟ پلیڈ کوٚرُن تمہِ آیہِ مسلہٕ، فتنہٕ گوٚو نہٕ کِہیٖنۍ۔ نتیٖجہٕ کیٛاہ نیرِ؟ إن الله غفور رحيم۔ أمِس چھَنہٕ اتھ منٛز کانٛہہ جُرم کِہیٖنۍ۔ خدا تعالیٰ کٔرِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق عطا اور اسہِ تہِ کٔرِن استحضارِ موت عطا۔ مےٚ ووٚنمو تۄہہِ اوٚتام، اتھ منٛز چھُ ساروِیو منٛز بوٚڑ حُکم کہِ استحضارِ موت چھُ۔ اگر یہِ آسہِ، تیٚلہِ چھُنہٕ معاملے کینٛہہ، فتنے گژھن۔